بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج کا ہمارا موضوع ہے راکھی کا تہوار، دوسرا حصہ، سبق نمبر 7، صفحہ نمبر 38۔ پیارے بچو، پہلا حصہ ہم نے تو پڑھا ہے، آج اس کا دوسرا حصہ، صفحہ نمبر 38۔ اوشا ایک تھالی میں راکھی، اوشا ایک تھالی میں راکھی اور تلک کا سامان رکھ کر لے آئی۔ اس نے بائی کی کلائی پر راکھی باندھی، پھر اس کے ماتھے پر تلک لگایا اور دعا کی، "میرا بھائی جگ جگ جیے۔" اس کے بعد اوشا نے موہن کو اپنے ہاتھ سے مٹھائی کھلائی۔ پیارے بچو، پہلے سبق میں ہم نے پڑھا، یہ تہوار جو ہے راکھی کا تہوار، یہ تہوار بھائی بہنوں کا تہوار ہے۔ یعنی یُس یہِ بوٚڑ دۄہ چھُ، یہِ بوٚڑ دۄہ ہسا چھُ باین تہٕ بیٚنٮ۪ن ہُنٛد بوٚڑ دۄہ۔ یعنی اَمہِ دۄہ اَسہِ پوٚر یہِ، اَمہِ دۄہ چھُ بیٚنہِ پننٮ۪ن باین راکھی گنٛڈان۔ سُہ فیٖتہٕ ہیوٗ آسان، فیٖتہٕ ہیوٗ، تٔتھۍ وَنان راکھی۔ تہٕ راکھی گنٛڈان پننِس بٲیِس، یعنی ثبوٗت دِوان بٲے بنٛدٕتیُک۔ سمجھ چھا یِوان تۄہہِ؟ آز چھُ اَسہِ اَمیُک دوٚیِم حصہٕ پَرُن، یعنی گۄڈٕنِکِس حصَس منٛز پوٚرُو تۄہہِ کہِ یُس ہسا موہن اوس، سُہ ہسا گٔیاو پَتہٕ پننہِ بیٚنہِ ہُنٛد گرٕ۔ کٔمۍ سُنٛد گرٕ گٔیاو؟ تٔمۍ سٕنٛزِ بیٚنہِ کیٛاہ اوس ناو؟ اوشا۔ گٔیاو اوشاہُن گرٕ تہٕ تٔمۍ کیٛاہ تُجاو سۭتۍ؟ موہنَن تُجے کیٛاہ؟ مِٹھایہِ ٹوٗکٕر، بیٚیہِ تُجان مٮ۪وٕ، یَتھ تٔمۍ پَتہٕ رنٛگیٖن کاغذ کَرے، پیکِنٛگ کَرے۔ پَتہٕ ووت سُہ تِہُنٛد گرٕ، تَتہِ کوٚرُن پننہِ بیٚنہِ مِٹھایہِ ٹوٗکٕر حوالہٕ۔ ییٚلہِ سُہ پَتہٕ بیٚنہِ پننہِ وُچھ، سُہ کیٛاہ گٔے؟ سُہ گٔے زبردست خۄش۔ اوشا ایک تھالی میں راکھی۔ اَمہِ پَتہٕ چھُ اَسہِ دوٚیِم پارٹ، اوشا ایک تھالی میں راکھی اور تلک کا سامان رکھ کر لے آئی۔ یعنی ییٚلہِ یہِ بوے موہن ووت کوٚت؟ اوشُن گرٕ۔ اوشا ایک تھالی میں راکھی، اوشا ایک تھالی میں راکھی اور تلک کا سامان۔ اوشاہن ہسا ووٚن، ییٚلہِ أمۍ بوے وُچھ یِوان، یہِ گٔے سٮ۪ٹھاہ خۄش۔ ییٖتِس کالَس اوٚن أمۍ أکِس تھالہِ منٛز تھٲلۍ ہٮ۪تھ تھٲلۍ، یِتھ پٲٹھۍ مَجمہٕ چھُ آسان، مَجمہٕ پٲٹھۍ چھُ آسان تھٲلۍ، یعنی بَٹَن، تہٕ اَتھ تھالہِ منٛز ہسا اوٚن أمۍ راکھی، سُہ فیٖتہٕ۔ بیٚیہِ تِلک کا سامان، تِلک چھُ پَتہ کیٛاہ چھُ، کَتھ وَنان؟ ٹیٖکا۔ یعنی پٔنڈِت لوٗکھ چھِ ڈٮ۪کَس پٮ۪ٹھ، یعنی یَتھ أسۍ ماتھا چھِ وَنان، اُردو پٲٹھۍ ماتھا، اَتھ ڈٮ۪کَس پٮ۪ٹھ چھِ یِم ٹیُک اَکھ کَران۔ أتھۍ کیٛاہ چھِ وَنان؟ ٹیٖکا، تِلک چھِ أتھۍ وَنان۔ یعنی تِلک، أمِس اوٚن، اوشاہَن ہسا اوٚن اَکھ تھالہِ منٛز، اَکھ أنِن راکھی، بیٚیہِ اوٚنُن کیٛاہ؟ ٹیٖکا، اَکھ ٹیُک اَکھ، رکھ کر لے آئی۔ اس نے بھائی کی کلائی پر راکھی باندھی۔ أمۍ ہسا کٔر کٲم، اوشاہَن ہسا اوٚن ییٖتِس کالَس اَتھ تھالہِ منٛز اَکھ أنِن راکھی، بیٚیہِ اوٚنُن تِلک۔ تِلک کیٛاہ گوٚو؟ ٹیٖکا، یعنی ٹیُک اوٚنُن تہٕ یہِ ہسا کٔرٕن کٲم، راکھی گٔنٛڈٕن کَتھ؟ یعنی بٲے سٕنٛدِس ۂتِس پٮ۪ٹھ، کلاے کَتھ وَنان؟ أکہِ یَتھ، یعنی أکہِ یَتھ پٮ۪ٹھ ہسا گٔنٛڈٕس یہِ رَز، یَتھ ۂتِس پٮ۪ٹھ یَتَتھ گٔنٛڈٕن یَتَتھ رَز، یہِ راکھی، تہٕ بیٚیہِ کیٛاہ کٔرٕنَس کٲم؟ بیٚیہِ ہسا لوگنَس ٹیُک، پھر اس کے ماتھے پر تلک لگایا۔ تُلُن یہِ تِلک، کَتھ وَنان؟ ٹیٖکا۔ یہِ ٹیُک، یعنی ٹیُک لوگُن أمۍ سٕنٛدِس ڈٮ۪کَس پٮ۪ٹھ۔ سمجھ چھا یِوان تۄہہِ؟ ماتھا کَتھ وَنان؟ ڈٮ۪ک، یعنی ڈٮ۪کَس پٮ۪ٹھ کوٚرنَس ٹیُک تہٕ ۂتِس کیٛاہ گٔنٛڈنَس؟ راکھی۔ سمجھ آو تۄہہِ کَتھ؟ یعنی ییٚلہِ ہسا اوشا، یعنی اوشُن گرٕ ووت کُس؟ موہن۔ موہن ووت اوشُن گرٕ، یہِ مِٹھٲے وِٹھٲے ہٮ۪تھ، پھل ول ہٮ۪تھ، سبزی یا مٮ۪وٕ ہٮ۪تھ، اَمہِ پَتہٕ ہسا گٔے أمۍ سٕنٛز بیٚنہِ خۄش۔ ییٖتِس کالَس اوس أمۍ سٕنٛزِ بیٚنہِ، أمِس اوس ناو اوشا، اوشاہَن اوٚن اَتھ تھالہِ منٛز راکھی، یعنی فیٖتہٕ، اور تِلک کا سامان، بیٚیہِ اوٚن یہِ تِلک ٹیٖکا، تہٕ یہِ ہسا لگوو أمۍ، یعنی راکھی لٲج أمۍ بٲے سٕنٛدِس کَتھ؟ یَتھ ۂتِس پٮ۪ٹھ، کلایہِ پٮ۪ٹھ، تہٕ پھر اس کے ماتھے پر تلک لگایا، ڈٮ۪کَس پٮ۪ٹھ کوٚرنَس ٹیُک۔ اور دعا کی، میرا بھائی جگ جگ جیے۔ اور دعا کی، یعنی اوشا نے اپنی بھائی کے لیے دعا کہ میرا بھائی جگ جگ جیے، یعنی میرے بھائی کی لمبی عمر ہو، میرا بھائی بہت دنوں تک جیے، یعنی جگ جگ سے مراد لمبی عمر ہو، بہت دنوں تک جیے۔ یعنی جگ جگ چھو پتہ کتھ ونان؟ یعنی اوٗشن کوٚر پننِس بٲیِس دُعا کہِ میون بوے، ییٚمِس پتہٕ أمِس راکھی گٔنٛڈ، ٹیوٚک کوٚرنَس ڈٮ۪کَس، أتھۍ سۭتۍ کوٚرنَس دُعا کہِ میون بوے کیٛاہ، میرا بھائی جگ جگ جیے، یعنی میون بوے روٗزِن واریاہ زِندٕ، أمِس دِیِن اللہ تعالیٰ کیٛاہ، زیٖٹھ عمر۔ اس کے بعد اوشا نے موہن کو اپنے ہاتھ سے مٹھائی کھلائی۔ اَتھ کوٚرنَس ٹاٹھیو جِگرو دُعا۔ دُعا پتہٕ کٔر کٲم، پننہِ اَتھٕ سۭتۍ کھیوٚوُن یہِ مِٹھٲے۔ یعنی أمِس رسمن منٛز چھُ یہِ راکھی کا تہوار، یہِ چھُ بڑٕ اہم تہوار۔ یہِ چھُ بڑٕ، یعنی مُقدس بوٚڑ دۄہ یہِ مانان، تاکہِ یہِ چھُ آسان بھائی بہن کا تہوار، ہے۔ ٹاٹھیو جِگرو، یَتھ منٛز چھُ یہِ تِلک، تِلک کیٛاہ گوٚو؟ ٹیٖکا۔ جگ جگ جیے کیٛاہ گوٚو؟ لمبی عمر ہو یا بہت دنوں تک۔ اَتھ منٛز کُس ہیوٗ لفظ باسیو تۄہہِ، یعنی وۄکھٕ پہن یُس لیکھُن چھُ، رنگیٖن؟ تھٲیِو نظر تُہۍ، رنگیٖن کُس چھُ؟ رے، نوٗن، گاف، یے، نوٗن۔ یہِ چھُ رلاوُن۔ رنگیٖن، رے، نوٗن، گاف، یے تہٕ نوٗن۔ آوا سمجھ تۄہہِ؟ رنگیٖن۔ یِتھے پٲٹھۍ چھُ یَتھ منٛز بیٛاکھ تھالی۔ تھٲ، الف، لام، یے گوٚو تھالی۔ تھٲ، الف، تھا، لام، یے، لی، تھالی۔ یِتھے پٲٹھۍ کیٛاہ چھُ یَتھ منٛز؟ تِلک۔ یُس تۄہہِ وۄنۍ پوٚرُو، ٹیٖکا۔ تِلک۔ تے، تے، لام، زیر، کی، بن تِلک۔ تے، زیر، لام، کی گوٚو تِلک۔ شاباش۔ یِتھے پٲٹھۍ کیٛاہ چھُ باد؟ چھُ بے، عین تہٕ دال، باد۔ ہاں، شاباش۔ یہِ اوس اَسہِ کوٚتام تہِ دوٚیِم پارٹ، اِنشاءاللہ ترٛیٚیِم پارٹ پَرو أسۍ بیٚکِس ساتہٕ۔